اَکہِ دۄہ چھُ رسول رحمت تھوٚک، لوٗس ژھیوٚن، شاید چھُ جنگِ اُحد چھُ شاید۔ یہِ بیوٗٹھ ہُپٲرۍ أکِس کُلِس تَل، کوٚرُن رژھِ ہنا آرام، پَتھ کُن ترٛووُن آرام۔ خوٗن چھُ چۄیہِ چۄیہِ رسول رحمتس وسان۔ یِتھے ترٛووُن پَتھ کُن آرام۔ تھوٚک، تھوٚک۔ اکھ ظٲلما چھُ زاگہِ بِہِتھ، مُشرِکا اکھ چھُ زاگہِ بِہِتھ۔ دوٚپُن، مےٚ میلیو آز موقعہٕ، آز مارن محمد صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یہِ آو پٔتۍ، یہِ آو پٔتۍ۔ آو تہٕ ووت پیغمبر اسلامس شاندس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ شاندس پٮ۪ٹھ ووت، تلوار تُجِن، لگٲوٕن یِتھ پٲٹھۍ أمِس۔ دوٚپنَس، یا محمد صلی اللہ علیہ وسلم، یا محمد، وَن کُس بچٲیی میانہِ اَتھٕ تَلہٕ آز؟ نبی رحمتن مٕژرٲو أچھ۔ چشمانِ مبارک ترٛٲو یَلہٕ نبی رحمت حضرت محمد مصطفیٰ۔ یا محمد، وَن کُس بچٲیی میانہِ اَتھٕ تَلہٕ؟ دوٚپنَس، اللہ، خۄدا بچایہِ بس، بیٚیہِ نہٕ کٕہٕنۍ۔ دوٚپُس، ہاں، خۄدا؟ ہُمۍ أنۍ تلوار بیٚیہِ نزدیٖک، واتنٲونَس سیٖنَس پیوٚت، واتنوو سیٖنَس تام۔ وۄنۍ چھُ صرف درٛسے یوت تلوارِ کِنۍ بس۔ کیٛاہ ووٚنُتھ خۄدا؟ کُس بچٲیی میانہِ اَتھٕ تَل؟ دوٚپنَس، وٕنکیٚس تہِ بچایہِ بہٕ خۄدا۔ خۄدا بس، بیٚیہِ نہٕ کٕہٕنۍ۔ ہُہ چھُ وُنہِ وَنٲنی، أمِس کٲفرِس، أمِس مُشرِکَس ژٔل کھۄر کَنہِ پٮ۪ٹھ نیٖرِتھ، پیوٚو پَتھ کُن، تلوار پیٚیہِ اَتھٕ منٛز ؤتھۍ۔ پیغمبر اسلام، نبی رحمت، سرور کائنات ؤتھۍ تھوٚد۔ تُجُکھ تلوار اَتھَس کٮ۪تھ، پووُن یہِ پتھر۔ وَن وۄنۍ کُس بچٲیی محمد سٕنٛدِ اَتھٕ تَلہٕ؟ وَن وۄنۍ کُس بچٲیی محمد سٕنٛدِ اَتھٕ تَلہٕ صلی اللہ علیہ وسلم؟ ہُہ ووٚتھُس، یا محمد، ژٕ بچاوہَم۔ دوٚپنَس، نہ، وٕنکیٚس تہِ بچٲیی خۄدایی۔ رَٹھ تلوار، رَٹھ، مارکھٕ مےٚ۔ درٛاو نبی رحمت پانس۔ یہِ تہِ کوٚرُن نہٕ کُنہِ قٕسمُک، نبی رحمتن سوٗنٛچ نہٕ یہِ پٔتۍ کِنۍ ما کَرٮ۪م وار۔ نہ۔ ہُہ چھُس پتہٕ پتہٕ پھیران، یا رسول اللہ، مےٚ وَن بہٕ کِتھ پٲٹھۍ پھیرٕ مُسلمان؟ یِہوٚے چھا دیٖن؟ اگر تَمہِ زمانٕکۍ کٲفِر چٲنۍ تہٕ میٲنۍ کِردار تہٕ اخلاق وٕچھِ ہن، تِم پھیرن نا مُسلمان؟ تِم پھیرن نہٕ مُسلمان، تِم پھیرن واپس تی یہِ ٲسۍ تِم۔ دیٖن پھٔہلو محمد و آلِ محمد سٕنٛدِ اخلاقن، کردارن، علمن۔ ژےٚ تہٕ مےٚ کُن وٕچھِتھ چھُنہٕ کانٛہہ پھیران مُسلمان۔ اگر کانٛہہ شیعہ تہِ پھیران چھُ کُنہِ جایہِ، سُہ چھُنہٕ شیعن کُن وٕچھان کینٛہہ، سُہ چھُ اہلِ بیتن کُن وٕچھان، ادٕ چھُ پھیران شیعہ۔ سُہ چھُ اہلِ بیتن کُن وٕچھان، ادٕ چھُ پھیران۔ ژےٚ تہٕ مےٚ کُن اگر وٕچھِ نا، سُہ پھیرِ واپس خبر کیٛاہ بلایہِ۔ یہِ چھِ سٲنۍ، کِتھ چھِ اَسہِ کِردار۔ واز بوٗزۍ بوٗزۍ چھُنہٕ اَسہِ دِلن گژھان کٕہٕنۍ تہِ اثر۔ دِل چھُ سنٛگ، دِل چھُ کنہِ۔ واز وِزِ گوٚو خۄداے خۄداے۔ ییٚلہِ واز مۄکلوو پتہٕ نیٚبرٕ کنہِ گامٕکۍ معاملات آسان، تٔمِس گوٚو بیٚیہِ سۄے جہالت۔ زن چھِس عربٕکۍ جٲہِل، پرٛٲنۍ جٲہِل۔ زن چھِس عربٕکۍ پرٛٲنۍ جٲہِل۔ ہرگِز چھُنہٕ اَسہِ اندر گژھان اثر، یتھ دِلس چھُنہٕ گژھان اثر۔ یہِ دِل چھُنہٕ مانان کانٛہہ کتھ، چھُنہٕ مانان دِل۔ شِستٕر، شِستٕر کھۄتہٕ دوٚر چھُ یہِ دِل گوٚمُت۔ اور چھُنہٕ ہدایتٕے وسان۔